أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ درجہ ششم، اردو ہے یہ۔ جو ہمارا موضوع ہے، وہ ہے ہاتھی کا وزن۔ پیارے بچو، راتھ پٔرۍ اَسہِ اَمِکۍ زٕ پیراگراف۔ تَتھ منٛز پوٚر اَسہِ کہِ سبق یُس چھُ، سُہ چھُ یہِ کہِ ۂسۍ سُنٛد وزن کِتھ کٔنۍ یی کرنہٕ۔ واقعہ گوٚو یِتھ کٔنۍ کہِ اَکہِ دۄہ گوٚو بادشاہ بٮ۪مار۔ ییٚلہِ تٔمِس باسیٛو کہِ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ زِندٕ روٗزِتھ کینٛہہ، تٔمۍ کوٚر خۄدایَس کُن دُعا، دوٚپنَس، "بہٕ چھُسے یہِ مَنت مانان، اگر ہسا بہٕ دوبارٕ ٹھیٖک گوس، صحت مند گوس، تیٚلہِ ہسا کَرٕ بہٕ کٲم، أکِس ۂسِس برابر ہسا سۄن تہٕ چٲنٛدۍ ہسا تولہٕ بہٕ، رۄپیہِ ہسا دِمہٕ بہٕ لوٗکَن، غریٖبَن کُن۔" مگر یُتھُے سُہ ٹھیٖک گوٚو، أمِس واریاہ دربٲرۍ ٲسۍ اَتہِ موٗجوٗد، أمۍ ووٚن یِمَن، دوٚپنَکھ، "ہے، یہِ کِتھ کٔنۍ تولو؟" کٲنٛسہِ آو نہٕ یہِ سمجھ۔ بادشاہ لوٚگ زبردست پریشان گژھنہِ، دوٚپُن، "بہٕ کیٛاہ کَرٕ؟ اگر بہٕ أتھۍ حالتَس منٛز موٗدُس، خۄدایَس سۭتۍ یُس یہِ وعدٕ کوٚرمُت اوس مےٚ، سُہ ہیوٚک نہٕ مےٚ تیٚلہِ پوٗرٕ کٔرِتھ کینٛہہ۔" أتھۍ منٛز ہسا دَپان، اَتھ منٛز ہسا آو اَکھ ملاح اَکھ، ملاح ووٚن مےٚ، یُس ناو چھُ چلاوان۔ تٔمۍ دوٚپنَس، "حضرت، اگر حظ تُہۍ مےٚ دِیِو اجازت، بہٕ حظ ہٮ۪کہٕ یہِ تُلِتھ۔" یہ سن کر بادشاہ بہت خوش ہوا۔ یُتھُے بادشاہن یہِ بوٗز کہِ مےٚ دی کانٛہہ نفر یہِ تُلِتھ، یہِ گوٚو واریاہ خۄش۔ وزیر کو ہاتھی اور روپیہ ملاح کے ساتھ کر دینے کا حکم دیا۔ یُس ہسا وزیٖر چھُ، أمِس دیُتُن حُکم، دوٚپنَس، "ژٕ کر سا ہوٚس، بیٚیہِ دِ سا رۄپیہِ ییٚمِس ملاحَس سۭتۍ۔" اور خود بھی درباریوں کے ساتھ دریا کی طرف چلا۔ پانہٕ تہِ درٛاو سُہ دربارٮ۪ن سۭتۍ، گٔے کوکُن؟ دٔریاوَس کُن۔ شہر میں یہ بات مشہور ہو گئی۔ دَپان، یہِ کَتھ ہسا گٔے شہرَس منٛز واریاہ مشہوٗر۔ اس لیے بہت سے تماشائی بھی دریا کی طرف روانہ ہوئے۔ اس لیے ہسا گٔے واریاہ تماشٲیی تہِ درٛاے دٔریاوَس کُن۔ أسۍ وٕچھو یہِ ملاح یُس چھُ، یہِ چھُ وَنان، "بہٕ تولہٕ۔" بَڑٮ۪ن بَڑٮ۪ن عقل مندَن توٚگ نہٕ تولُن کینٛہہ، وٕچھو یہِ کِتھ کٔنۍ تولہِ۔ جب بادشاہ، درباری اور عام لوگ وہاں پہنچ گئے، یُتھُے بادشاہ، بیٚیہِ دربٲرۍ، بیٚیہِ عام لوٗکھ، تماشگیٖر ییٚلہِ تِم تور وٲتۍ، تو ملاح نے ایک now کو کنارے کے قریب لا کر کھڑا کر دیا۔ دَپان، یُس ہسا ملاح چھُ، أمۍ ہسا أنۍ ناو اکھ تہٕ لگٲوٕن یہِ دٔریاو بٔٹھِس سۭتۍ۔ ہاتھی کو اس پر سوار کیا گیا، ہوٚس تُلُن تہٕ بوٚرُن اَتھ منٛز۔ ہاتھی کے بوجھ سے now کا کچھ حصہ پانی میں ڈوب گیا۔ یُتھُے یہِ ہوٚس کھوٚت اَتھ ناوِ منٛز، قۄدرٔتی کَتھا چھِ، اَتھ پیوٚو بار تہٕ یہِ ؤژھ تھوڑا آبَس منٛز کُن۔ یُس ناو ٲس، سُہ کیٛاہ ؤژھ؟ آبَس تھوڑا تَل کُن۔ جہاں تک now پانی میں ڈوبی تھی، یوٚتامَتھ یہِ ناو ٲس چوٗنٛکہِ خۄشٕک اوٚتامَتھ، یوٚتامَتھ اَتھ آبُک یہِ بَنیٛاو یہِ نِشان، یوٚتامَتھ اَتھ نِشان لوٚگ، وہاں ملاح نے نشان لگایا، تَتھ لگوو أمۍ ملاحَن نِشان اَکھ۔ اور عرض کی، تہٕ عرض کوٚرُن، حضور، اے بادشاہ سلامت، ہاتھی کا وزن اتنا، ۂسِس حظ چھُ یوٗتاہ وزن۔ اب ہاتھی کے وزن کے برابر روپے تولنے کے لیے now کو اس نشان تک پانی میں ڈبو دیا جائے۔ دوٚپنَس، وۄنۍ ہسا چھِ اَسہِ کَرٕنۍ کٲم، یوٚتامَتھ یہِ ۂسۍ سٕنٛدۍ ناوِ منٛز بیٚہنہٕ سۭتۍ یہِ آبَس منٛز گٔے ڈُبِتھ، توٚتام ہسا چھِ اَسہِ رۄپیہِ ترٛاوٕنۍ، ییٖتِس کالَس یہِ برابر توٚتامَتھ ڈُبِتھ گژھِ۔ اس کے بعد now میں روپے بھرنے کے لیے کہا گیا۔ اَمہِ پتہٕ آو وننہٕ کہِ بٔرِو سا یِم رۄپیہِ کَتھ منٛز؟ ناوِ منٛز۔ بادشاہ کے حکم سے لوگ now میں روپے بھرنے لگے۔ بادشاہ سٕنٛدِ حُکمہٕ سۭتۍ لٔگۍ لوٗکھ کیٛاہ کرنہِ؟ یِم لٔگۍ ناوِ منٛز رۄپیہِ بھرنہِ۔ Now پانی میں نیچے ہوتی گئی۔ ناو لٔج وۄنۍ وَسنہِ آبَس منٛز بۄن کُن، بۄن کُن۔ جب نشان تک now ڈوب گئی، یُتھُے نِشانَس تامَتھ آبَس منٛز یہِ گٔے، تو ملاح نے کہا، ملاحَن ووٚن، بس، اب ہاتھی کے وزن کے برابر ان روپیوں کا وزن۔ بس، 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 وۄنۍ ہسا گوٚو ۂسۍ سٕنٛدِس وزنس برابر یِمن رۄپین ہُنٛد تہِ وزن۔ بادشاہ اور درباری ملاح کی اس تدبیر سے خوش ہوئے۔ دَپان، بادشاہ تہٕ بیٚیہِ دربٲرۍ ہسا گٔے خۄش، یُتھُے تِمو وٕچھ ملاحس یہِ تدبیٖر کران، اور اس کی عقل کی داد دی، یُس تٔمۍ سٕنٛز عقل چھِ، تِمو ہسا کوٚر شاباش تٔمۍ سٕنٛزِ عقلہِ۔ اسے اتنا انعام دیا، یوٗتاہ دیُتہَس انعام، وہ دولت مند بن گیا، سُہ بنیو دولت مند۔ بادشاہ نے now میں بھرے ہوئے روپے، بادشاہن تُلۍ یِم ناوِ منٛز یِم رۄپیہِ بٔرِتھ ٲسۍ، اَتہِ ٲسۍ چوٗنٛکہِ لوٗکھ واریاہ، دِژَن یتیٖمن۔ یتیٖم گٔے تِم لوٗکھ یِمن نہٕ مول یا موج آسہِ کینٛہہ، بیواہن، بیوا گٔے سۄ زٔنۍ ییٚمِس نہٕ خانٛدار آسہِ کینٛہہ، محتاج گٔے تِم یِم ضروٗرت مند آسن، مسکیٖن گٔے تِم یِم غریٖب آسن۔ یِتھ کٔنۍ وٲژ یہِ، اَسہِ وٕچھ کہِ یُس عقل چھُ، عقل چھَنہٕ کٲنٛسہِ ہٕنٛز مِلکیت کینٛہہ، بلکہِ عقل ہیٚکہِ غریٖبَس، کمزورَس، نادارَس، کٲنٛسہِ نِش تہِ ہیٚکہِ عقل ٲسِتھ۔ نمبر 2، یِژھ پٲرٮ۪ن تہِ اَسہِ کانٛہہ معاملہٕ یی، تِژھ پٲرٮ۪ن پَزِ اَسہِ معاملہ فہمی گژھِ اِنسانَس آسٕنۍ۔ معاملہٕ چھُ گۄڈٕ سَمجھُن کہِ اگر یہِ معاملہٕ مےٚ برونٛہہ کَنہِ چھُ، یہِ سوال چھُ، یہِ کِتھ کَنۍ ہٮ۪کَن بہٕ حل کٔرِتھ؟ اَمہِ خٲطرٕ چھِ صحیح تدبیٖر سونٛچٕنۍ۔ گٔے زٕ چیٖز اَمہِ سبقہٕ منٛز ہیوٚچھ اَسہِ۔ ترٛیٚیِم چیٖز چھُ یہِ کہِ اَسہِ چھِ کوٗشِش کَرٕنۍ، لگاتار چھِ کوٗشِش کَرٕنۍ۔ تِکیٛازِ یِم دربار ٲسۍ یا یِم اَتہِ ؤزیٖر ٲسۍ وغیرہ، تِم ٲسۍ حالانکہِ واریاہ عقل مند، مگر تِمو یُتھُے بوٗز، تِمو دوٚپہَس، نہ حظ، اَسہِ چھُنہٕ اَمیُک کانٛہہ حلہ یِوان سمجھ کینٛہہ۔ اگر تِم تہِ پنٛنِس ذہنَس پٮ۪ٹھ زور ترٛاوہَن، بار بار سمجھان، کوٗشِش کَران، ہو سکتا تِمَن تہِ ما یی ہے دٮ۪ماغَس منٛز کانٛہہ کَتھ۔ مگر چوٗنٛکہِ تِمو کٔر نہٕ اَمِچ کوٗشِش کینٛہہ، اس لیے آو نہٕ تِمَن تہِ دٮ۪ماغَس منٛز کانٛہہ تِژھ کَتھ کینٛہہ۔ یِتھ کَنۍ ووت یہِ سبق اَنٛد، اَتھ دیٖزیو تُہۍ اَصٕل پٲٹھۍ نظر۔ اَتھ منٛز یِتھ کَنۍ مےٚ تۄہہِ ووٚنمُت اوس، واحد جمع، مذکر مونث، الفاظ ضد، مثال کے طور پر خوش چھُ، اَتھ یی ناراض۔ یِتھَے کَنۍ عقل چھُ، اَتھ یی عقلیں جمع، یتیٖم چھُ، اَتھ یی یتیٖموں، رُپیا، رُپیے۔ یِم تمام چیٖز چھِ تھاوٕنۍ، یِمَن تمام چیٖزَن ہُنٛد چھُو تۄہہِ تِتھَے کَنۍ خیال تھاوُن۔ اگر زندگی ٲس، تیٚلہِ کَرو صُبحَس اَمِکۍ سوال۔